ڈاکٹر، السلام علیکم بڈ موجی، ژےٚ کیٛاہ ناو؟ وعلیکُم سلام، مےٚ حظ ناو ٲز ٲز وٲنٛس کۭژاہ چھے؟ ہَتھ ؤری. ہَتھ ؤری؟ یۄس یہِ حالات ٲس چانہِ جوٲنی منٛز چھےٚ ٲسمٕژ یِژھ حالات؟ نہ حظ ؤری سگا چھُنا، تٔمی کٔر بربٲدی. اچھا، تٔمۍ اَنۍ یَتھ ہسا یہِ یَتھ ٹوٗف ووٚنُن یَتھ ہِندُستانَس، یَتھ کٔشیٖرِ. أسۍ گٔیے آزاد پَتہٕ، واریاہ کال گٔیے أسۍ آزاد. أسۍ ٲسۍ اَصٕل پٲٹھۍ پَنُن ہاکھ بَتہٕ کھٮ۪وان، پَنٕنۍ کٔشیٖر ژھانڈان مَزَس منٛز ٲسۍ. پَتہٕ حظ اوٚن شیخ عبدالرحمٰن فوج تہٕ أسۍ ہسا گٔے ییٚتہِ بُربٲدی واریاہ، بے شرمی گٔے، بے حیٲیی گٔے، گنٛدگی گٔیہِ. تَنہٕ پٮ۪ٹھ روٗد نہٕ کانٛہہ یہِ ہسا کَترٮ۪ن ہِنٛدۍ پٲٹھۍ مٲرِکھ، یِم مُسلمان مٲرِکھ، زَن چھِ مَچھِ مَران، نہ چھِ دِوان آزٲدی، نہ چھِ ترٛاوان ہِندُستان کَشمیٖر یَلہٕ. اَسہِ ٲسۍ پَنُن حق چھُ، اَسہِ ٲسۍ پَنُن فٲیدٕ اوس. أسۍ آزٲدی پٮ۪ٹھ چھِ جنٛگان، اَسہِ کیٛازِ چھُنہٕ ترٛاوان؟ ٲخٕر تہِ چھا ترٛاوُن تٔمِس یہِ ہسا یہِ کَشمیٖر؟ ہِندُستانَس چھِ بوٗل خیال، بہٕ ہسا نِمہٕ کَشمیٖر، بہٕ ہسا مارَکھ لُکھ پَنٕنٮ۪ن زٔمیٖن. زٔمیٖن چھُ سُہ اَسہِ پَنُن حق، اَسہِ چھُ پَنُن حق. اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد حق چھُ ژوٗرِ نیُن کیٚنٛہہ کٲنٛسہِ، مگر سُہ چھُ تٔمِس بوٗل خیال. بہٕ چھُس جنٛگان، سُہ گژھِ ژۄچہِ منٛز ژٔنۍ تھٲیِتھ گژھُن پَتہٕ. اچھا، گوٚو فوجن کیاہ کیاہ کوٚر وُنیُک تانۍ ییٚتہِ؟ فوجن کٔڑۍ لُکن زَنانن کوٚرُن بیمٲرۍ ؤتھِ، بے سٲتری کٔرٕنۍ، گرن مان ژاے، لوٗٹ کوٚرُکھ، جوٗٹ کوٚرُکھ. تِمو تھوٚو نہٕ کانٛہہ سہارا، تِمو تھوٚو نہٕ کانٛہہ پہاڑا کُنہِ کِنۍ اَنان، تہٕ نٮ۪بر چھُنہٕ بَنان نیرُن. زَنٮ۪ن گرن منٛز چھُ روزُن پیٚوان، أکسٕے زَنہِ پٮ۪ٹھ روزان. اوٚپُر گوٚژھ نہٕ فوجُن، نٮ۪بر گوٚژھ نہٕ فوجُن. نٮ۪بر چھُنہٕ بَنان، دارِ بر چھُنہٕ بَنان ترٛاوُن یَلہٕ. دارِ کِنۍ چھِ وٕچھان، شیٖشن کِنۍ وٕچھان، تِم چھِ آسان یَپٲرۍ کِنۍ زاگر اَسہِ وَتن پٮ۪ٹھ. یِم نیران نہٕ نٮ۪بر، أسۍ مۄکلٲوِتھ، أسۍ دِم مۄکلٲوِتھ، أسۍ کَرو بَسترٕے. سۄ چھِ کَتھ، سۄ چھَنہٕ کَتھ. اچھا، مطلب یِمے وَنان چھِ فوج نَسا یہِ چھِ کَران مُجٲہِد؟ نہ حظ نہ نہ، مُجٲہِد چھِ بٲدۍ بادَم، خۄدایَس پٮ۪ٹھ چھِ مُجٲہِد بادَم. یہِ چھِ یِہِنٛزٕے چالَس، یہِ چھِ أمۍ سٕنٛز موج سٕنٛز چالَس، یہِ چھُ ہِندُستانٕچ چال. نَسا مُجٲہِدَن چھِ بٔلۍ بادنام کَران، یہِ چھُ یہِ غلط. یہِ کٔمۍ وُنُے ژےٚ؟ تِمَن چھِ بٔلۍ، تِمَن چھِ سونُے خوٗن، سونُے مُسلمان خوٗن. تِم کیٛازِ کَران چھِ بادَم؟ چھِ ہُٹھ مُٹھ کَران یِمَن بادنام. تُہٕنٛز کال چھَنہٕ، وۄنۍ چھِ یِم پَنُن پان مۄکلاوان، یِمنٕے دِوان بٕتھِ. اچھا، یِم چھِ یِمنٕے دِوان بٕتھِ؟ آ، یِمنٕے دِوان بٕتھِ پٔتۍ پٲٹھۍ. پانہٕ آسان خۄش، مُخبِر سوزان، ہُہ کٔرِو یہِ کٔرِو، رۄپیہِ دِوان، رۄپیو سۭتۍ چھِکھ مارناوان یِمن مُسلمانن. اَدٕ کیٛاہ، رۄپیَن ہِنٛدۍ زورٕ چھِ مارناوان مُسلمانن. اَسہِ کوٚت تاوُن پیٚو؟ أسۍ کوٚت تاونَس لٔگۍ؟ أسۍ چھِ آزٲدی ٲسۍ مانٛگان، اَسہِ کیٛاہ کوٚر ژوٗر؟ اَسہِ چھُ وا کانٛہہ چھُ حق ژوٗر؟ اَسہِ پَنُن حق چھُ، پَنٕنۍ حقے حق چھِ. اَسہِ کیٛاہ کوٚر؟ أسۍ کیٛازِ کٔرِن دٔلیٖل؟ یہِ چھُنہٕ جان گژھان. بے حیٲیی گٔے، بیرمٔتی بیمروتی گٔے، بے سٲتری گٔے. کیُتھ ماحول اوس، کیُتھ مَزٕ اوس! وۄنۍ چھُنہٕ مَزٕ، وۄنۍ چھُ مَچھن پٲٹھۍ ماران لوٗکن. مگر مُجٲہِدن چھُنہٕ تقسیٖم، یہِ چھُ کران یِمے یِمے کران، یِمن ہار دِوان یِمن لُکن تہٕ مارناوان، مُخبِری کران، مارناوان، پَتہٕ دِوان مُجٲہِدن بٕتھِ. تِہِنٛز کال چھِ یِمے سورُے خوٗن چھِ، تِم کیازِ ماران اَسہِ پَنُن مُسلمانن؟ تِم چھِ یِمے مارناوان. آزٲدی دِیا ہِندُستان؟ اَوَے اِنشاء اللہ برٛہمن، اِنشاء اللہ برٛہمن، اِنشاء اللہ برٛہمن دِ آزٲدی. تِم چھِ نیران، آز چھِ پگاہ پاچہِ کَچھان تہٕ پگاہ تہِ پاچہِ کَچھان. اِنشاء اللہ تِم چھِ گُسمَژٕ پَتہٕ.